آلویز گٔژھ آسٕنۍ لوکیشَن آن، یہِ چھُ تۄہہِ تھاوُن خیال، سُہ چھُ تھاوُن تۄہہِ خیال. اگر نہٕ لوکیشَن آسہِ آن یہِ مانہِ نہٕ تیٚلہِ کینٛہہ. فونَس گٔژھ آسٕنۍ آلویز لوکیشَن آن. کَسٹمَر ہیٚکہِ نہٕ ڈایریکٹ کاپی اَتھ سوٗزِتھ تیٚلہِ پرٛنٹَرس کینٛہہ؟ کُس سُہ تہِ ہیٚکہِ سُہ تہِ، بہٕ ہاوو تۄہہِ سُہ تہِ کِتھ کٔنۍ تَمیُک پرٛوسیٖجَر دِ. یُتھُے لوکیشَن آن بَس اَمہِ پَتہٕ چھُ گژھُن ییٚتہِ واے فاے سیٹِنٛگ منٛز. پوٗرِ کھنٛڈ بَنہِ آوُر پَہَم چھُس. بہٕ تۄہہِ گژھِ ییٚتہِ یَتھ تھایہِ تۄہہِ پاس وٲڈ، أکِس نہٕ یہِ ڈایریکٹ واے فاے پٮ۪ٹھ تھاوو تۄہہِ بیٚیہِ اَمہِ پٮ۪ٹھ کَلہِ کَرُن یہِ گژھِ جَنریٹ پانَے. تُہۍ ٲسِو نہٕ تیٚلہِ ؤنِو حالا واے فاے پرٛنٹِنٛگ کَران کیٚنٛہہ؟ پوٗرٕ نہٕ یَتھ پٮ۪ٹھ آو نہٕ ٹایمٕے خاص. ایپسَن L30 ما چھُ سُہ کِہیٖنۍ؟ نہ نہ تَتھ چھُنہٕ سُہ کہِ یَتھ منٛز یِیو تۄہہِ وۄنۍ پاس وٲڈ. ہے تھاوو أسۍ بیٚیہِ رِزیوٗم اَدَر میتھڈَس اَدَر او ایس ڈِوایسِز. اوکے سکرال ڈاوُن پاس وٲڈ. اَمہِ پَتہٕ چھُ تۄہہِ کہِ ییٚتٮ۪تھ گژھُن یَتھ منٛز دیُن پاس وٲڈ. آ اَتھ ہٮ۪کو چینٛج تہِ أسۍ کٔرِتھ، بہٕ ہاوو پَتہٕ تۄہہِ، مگر جَنریٹ گژھِ پاس وٲڈ اورَے. وٕچھو وۄنۍ اگر تۄہہِ آسہِ کَرُن مِثال فوٹوز پرٛنٛٹ، سِلیکٹ کانٛہہ فوٹو تُہۍ ہیٚکِو ڈایرٮ۪کٹلی پرٛنٛٹ کٔرِتھ. پرٛنٛٹ ڈاکِمٮ۪نٛٹٕس تُہۍ ہیٚکِو سِلیکٹ کانٛہہ ڈاکِمٮ۪نٛٹ کٔرِتھ. اگر یَتھ منٛز چھُ کانٛہہ اَسہِ نِمو فار اٮ۪کزامپٕل کانٛہہ ڈاکِمٮ۪نٛٹ ہٮ۪لو PDF اٮ۪کچُؤلی ہاں، اگر وٲڈ فایل آسہِ کَرُن تیٚلہِ گژھِ آسُن اِنٹَرنٮ۪ٹ ییٚتٮ۪ن یَتھ کَنٮ۪کٹِڈٕے. ڈیٹا بیس کٔر چوٗز کَنسٮ۪نٛٹ فرٛام دِس نمبر آف پیجِز 3. وٕچھو نمبر اگر تۄہہِ ترٛاوٕنۍ آسہِ نہٕ کَرٕنۍ دٮ۪ن تہٕ گوٚو سیوٚدُے کَرُن پرٛنٛٹ. اگر چینٛجِز آسہِ سٮ۪ٹِنٛگٕس کَرٕنۍ تیٚلہِ ہیٚکِو تُہۍ یَتھ منٛز وٕچھِو کیٚنٛہہ پرٛنٛٹِنٛگ رینٛج تُہۍ ہیٚکِو یَتھ منٛز سِلٮ۪کٹ کٔرِتھ کَتہِ پٮ۪ٹھ کوٚتانۍ چھُ پرٛنٛٹ کَرُن. ڈَن. اَمہِ پَتہٕ گوٚو پرٛنٛٹ کالٹی سٹٮ۪نڈٲڈ. کَلَر چھا کَرُن کِنہٕ بٕلیک اینٛڈ وایِٹ؟ اِوٕن دو اگر یہِ کَلَر آسہِ ہٮ۪کو بٕلیک اینٛڈ وایِٹ کٔرِتھ، اور ییٚتھی تہِ ہٮ۪کو أسۍ ٹوٗ سایڈ پرٛنٛٹِنٛگ. اگر یہِ پیج آسہِ کَرُن بوتھ سایڈ تیٚلہِ چھِ تَمہِ ساتہٕ تھاوُن ییٚتٮ۪تھ اَسہِ یہِ لانٛگ ایج. ڈَن. اور اَمہِ پَتہٕ گوٚو پرٛنٛٹ، ییٚتہِ پٮ۪ٹھ گژھِ سٮ۪نٛڈ، یہِ لاگہِ پرٛنٛٹِنٛگ کَرُن. یہِ گژھِ 100%.